السلام علیکم، امید چھِ مےٚ تُہۍ سٲری بٲے بیٚنہِ چھِو ٹھیٖک، خۄدا صٲب تھٲینو تۄہہِ سارنٕے صحت سلامت۔ دوستو، ساجد صٲب یُس زن بلہامہ سرینگرُک روزن وول چھُ تہٕ ییٚمۍ زن راتھ اَکہِ کٔدلہٕ پٮ۪ٹھ آبس منٛز ووٚٹھ لگوو۔ ییٚمہِ ساتہٕ أمۍ ووٚٹھ لگٲومٕژ چھےٚ، ووٚٹھ لگاونہٕ برونٛہہ کیٛاہ چھُ أمۍ کوٚرمُت، یہِ چھُ أمۍ سُنٛد کزن ونان سٹوری سٲرٕے۔ سۄ ویٖڈیو کلپ چھِ وٕنکیٚس پوٗرٕ سوشل میٖڈیاہس پٮ۪ٹھ واریاہ زیادٕ وایرل۔ سۄ ویٖڈیو تہِ ہاوو تۄہہِ أسۍ، مگر تَمہِ برونٛہہ چھِ تۄہہِ پننِس بٲے سٕنٛدِ طرفہٕ اکھ رِکویسٹ یِوان کرنہٕ کہِ ویٖڈیو کٔرِو سا تُہۍ زیادٕ کھۄتہٕ زیادٕ شِیر۔ بیٚیہِ اگر نہٕ تۄہہِ وٕنہِ تہِ سٲنۍ چینل آسِوٕ کٔرمٕژ سبسکرایب، چینل کٔرۍزیو سبسکرایب، سۭتی کٔرۍزیو۔ بہٕ اوسُس مامتُر بوے، سُہ ووت مےٚ پۄپھتُر بوے۔ پۄپھتُر بوے۔ یہِ کٔژِ بجہِ گوٚو، لگ بگ کٔژِ بجہِ چھِ أمۍ دِژمٕژ ووٚٹھ یَتھ؟ 6 یا 6:30 یَتھ آس پاس۔ 6، 6:30۔ سُہ درٛاو گرِ سیوٚد، بَتہٕ وَتہٕ کھیوٚن سیوٚد، درٛاو پَیی تٔمِس کیٛاہ گوٚو۔ سیوٚد تہِ دوٚپ صُبحن آز اوس گژھُن تٔمِس یور سۄنہٕ مرگ۔ اچھا۔ تٔمۍ کوٚر پیکِنٛگ ویکِنٛگ پَیی نہٕ اچانک۔ پَتہٕ تہِ کوٚر تٔمۍ اَننوو نمبر پٮ۪ٹھ کال۔ زنانہِ مامٕنۍ چھِ أسۍ کھالان گٔنٛڈِتھ۔ بیٚیہِ کوٚر مےٚ بیٚنہِ کٲنٛسہِ کال۔ تٔمۍ ووٚن، یُس تہِ مےٚ معٲفی آسہِ گوٚو، مےٚ کٔرۍزیو معٲفی۔ تہٕ بہٕ چھُس مذاق کران، تٔتی آو فون، تٔتی ووٚٹھ لگان۔ دوستو، فی الحال اوس سون یہِ ویٖڈیو تہِ تام، مگر أمِس بٲے سٕنٛدِ خٲطرٕ کٔرۍزیو تُہۍ دُعا ضروٗر کہِ وۄنۍ گژھِ أمۍ سٕنٛز باڈی جلدی أہنٛدٮ۪ن گرِکٮ۪ن یِنۍ اَتھِ۔